الحمد لله. الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن. وقال النبي صلى الله عليه وسلم: الصيام والقرآن يشفعان للعبد يوم القيامة. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. آمين يا رب العالمين. اللہ تعالیٰ ہس کُن ٲسِن سٮ۪ٹھاہ تعریٖف، ییٚمۍ رب العالمیٖنن اَسہِ یتھ پُرفتن دورس اندر، یتھ مسجد شریفس اندر جمع گژھنُک توفیق عطا کوٚر۔ تمہِ پتہٕ ٲسِن درود و سلام سید المرسلین، امام الانبیاء، خاتم النبیین، محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِمو اَسہِ دیٖنس اندر رہبری تہٕ رہنمٲیی کٔرمٕژ چھِ۔ کُنہِ معاملس اندر چھِکھ نہٕ أسۍ ادھوٗرا ترٛٲومٕتۍ۔ دُنیاہس اندر زندگی گُزارنُک کانٛہہ تہِ شعبہٕ نِمو أسۍ، تتھ اندر چھِ تِہنٛز رہبری اَسہِ عیاں تہٕ بیاں۔ حمد و ثنا، درود و سلام پتہٕ مےٚ آو ییٚتس مختصر کینٛہہ منٹ دِنہٕ۔ یِمن مختصر منٹن اندر کرو أسۍ یُس رمضان المبارک یِنہٕ وول چھُ، اتھ رمضانس چھِ أسۍ ونان شہر القرآن تہِ، قرآنُک رٮ۪تھ۔ اور اتھ سۭتۍ سۭتۍ یُس اسہِ 2 بجے پٮ۪ٹھ یا ظہر پتہٕ نمازِ جمعہ پتہٕ ییٚتس بچن ہٕنٛدۍ پروگرام ٲسۍ، یتھ منٛز مسلمانن ہُنٛد، یِمن بچن ہُنٛد تھوڑا بہت سۄ طوطلی زبانہِ اندر تِم وِچار پران ٲسۍ، بوزناوان ٲسۍ، مگر بہتر اوس ہر کانٛہہ یُس مول، ییٚمۍ سُنٛد بچہِ یتھ درسگاہس اندر پران چھُ، سُہ مول گژھِ ہا أمِس بچس برونٛٹھ کنہِ آسُن، پتہٕ کرِ ہس ڈیکس میوٗٹھ، اتے ترِ ہا أمِس فکرِ کہِ نہ، بہٕ چھُس رٕژ تعلیٖم پران، بہٕ چھُس سۄ تعلیٖم پران، ییٚمہِ تعلیٖم سۭتۍ أمِس مٲلِس دُنیاہس منٛز تہِ اللہ تعالیٰ عزتُک دستار والہِ اور ٲخرتس اندر تہِ تھایہِ اللہ تعالیٰ أمۍ سٕنٛدِس کلس پٮ۪ٹھ عزتُک تاج۔ مگر بدقسمتی چھِ، اگر سکوٗل وٲلۍ بُلاین، یُس زن اینول ڈے چھُ آسان یا رِزلٹس پٮ۪ٹھ بُلاین، اَسہِ پیٚیہِ تن 1000 رۄپیہِ، 2000 رۄپیہِ کِراے لاگُن، اَسہِ پیٚیہِ تن دوا مؤخر کرُن، آز چھُنہٕ باغس دوا دیُن کینٛہہ۔ اَسہِ پیٚیہِ تن تمام کامہِ مؤخر کرنہِ، مگر سکوٗل چھُ گژھُن۔ کیٛازِ سکوٗلس اندر چھُ آز مارکس کارڈ رٹُن۔ اور بیٚیہِ ییٚلہِ گۄڈے آسہِ انفارمیشن یہِ کہِ چٲنِس بچس چھِ پوزیشن آمٕژ، چون بچہِ چھُ فرسٹ، سیکنڈ، تھٲڈ آمُت، خۄش۔ چھُ آسان، صُبحٲے چھُ قمیٖض یزار یا پینٹ قمیٖضس پریس کران، آز چھُ مےٚ انعام رٹنہِ گژھُن۔ مگر ساروی کھۄتہٕ بہتر، اے مُسلمانا، اڑٕ لچھ کہِ مُسلمانا، اگر ہا ژےٚ بچہٕ درسگاہ سوٗزُتھ، ییٚمہِ درسگاہ سوزنہٕ سۭتۍ بنی چھُ چٲنِس بچہٕ سُنٛد دُنیا تہِ تہٕ ٲخرت تہِ، اور ییٚمہِ تعلیٖم سۭتۍ ہیٚکی پگاہ ژےٚ یہِ بکار یِتھ، یِہوٚے بچہٕ ہیٚکہِ چانہِ مرنہٕ پتہٕ ژےٚ خٲطرٕ صدقہ جاریہ روٗزِتھ، فاتحہ پٔرِتھ، دعایہِ مغفرت کٔرِتھ، چانہِ قبرِ پٮ۪ٹھ یِتھ، تتہِ ہیٚکہِ چانہِ خٲطرٕ دعایہ کلمات ؤنِتھ۔ مگر افسوسُک مقام چھُ، اَسہِ چھُ ثانوی حیثیت، ثانوی حیثیت چھِ اَسہِ یَتھ تعلیٖم دِژمٕژ۔ تَوَے موٗجوٗب چھُ اَسہِ رب العالمین تہِ تِتھَے پٲٹھۍ اورٕ اَسہِ سۭتۍ پَکان۔ اگر أسۍ تِتھَے پٲٹھۍ یہِ قرآن للناوہاو، اَتھ سۭتۍ لگاو تھاوہاو، یِتھ پٲٹھۍ لگاو اوس خیر القرون کٮ۪ن لوٗکن، رب العالمینن کِتھ پٲٹھۍ دیُتُکھ عزت۔ إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين۔ امہِ کتابہِ ذریعہ تُلہِ اللہ تعالیٰ ہن کینٛہہ قوم تھوٚد، کینٛہہ کٔرِن ذلیل تہٕ خوار۔ کم تُلِن تھوٚد؟ تِم گٔے صحابہ کرام، تِم گٔے خير الناس قرني ثم الذين يلونهم ثم الذين يلونهم۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم آو، فرمو بہترین زمان میون زمان، تمہِ پتہٕ یِنہٕ وول زمان، تمہِ پتہٕ یِنہٕ وول زمان۔ اور یِمن ترٛٮ۪ن زمانن اندر یِم لوٗکھ آیہِ، قرآنس سۭتۍ تھووُکھ لگاو، حدیثس سۭتۍ تھووُکھ لگاو، دینس سۭتۍ تھووُکھ لگاو، اللہ تعالیٰ ہن کٔرٕکھ بلندی عطا، اللہ تعالیٰ ہن دِژٕکھ کامیابی یوٚت گٔے تہٕ توٚت۔ لہذا ادارن ہٕنٛز، درسگاہن ہٕنٛز چھِ معاشرس اندر ضروٗرت۔ أسۍ ٲسۍ اورٕ پکان نزدیٖکی بستی لوسیر، تتہِ تہِ اوس مسجد شریفس اندر اکھ پروگرام چلان۔ چلو شکر چھُ، یُس چھُ چلاوان سُہ چھُ چلاوان۔ اتھ گھنٹس اندر قرآن مجیدٕچ تعلیٖم، اتھ گھنٹس اندر موبایلو نِش الگ، اتھ گھنٹس اندر غیبت نِش الگ، اتھ گھنٹس اندر چرسہٕ پینجو نِش الگ، اتھ گھنٹس اندر دُکان پینجو نِش الگ، اتھ گھنٹس اندر سُہ زار یُس أسۍ باقی جاین، چاہے کرکٹ مٲدانن اندر، والی بال ذریعہ یا بیٚیہِ کُنہِ ذریعہ، ڈریم الیون ذریعہ، فری فائر ذریعہ یا بیٚیہِ کُنہِ ذریعہ گِنٛدان چھِ، اور اتھ ٹایمس منٛز بچان چھِ أسۍ یِمو گۄنہو نِش۔ اتھ سۭتۍ سۭتۍ سانہِ زندگی ہُنٛد یُس اہم، یُس وۄنۍ متین صٲب ٲسۍ بیان کران کہِ اگر أسۍ کُلِس وقتس پٮ۪ٹھ سنو، بُتھِ ہیٚکہِ یہِ رُت فصل دِتھ۔ اگر نہٕ أسۍ وقتس پٮ۪ٹھ کُلِس سنے، یہِ ہیٚکہِ نۄقصان دہ بنٲوِتھ۔ أسۍ ہٮ۪کو اتھ آرٕ لٲگِتھ۔ یِہوٚے چھِ تٔمِس جوان سٕنٛز مثال۔ ییٚلہِ پتہٕ یہِ بوٚڑ گژھان، اگر نہٕ وقتس پٮ۪ٹھ أمِس تربیت گٔے، اگر نہٕ وقتس پٮ۪ٹھ یہِ درسگاہ سوٗز، مول چھُ وقتہٕ وِزِ ونان، گژھ یورٕ گوٚکھ، اورٕ گوٚکھ، اورٕ آوکھ اَڑٕ ژوٚٹ گٔژھِتھ، اللہ تعالیٰ بچٲیِن۔ حتیٰ کہِ اَسہِ نِش چھِ تہِ، مےٚ نِش ٲس اَکہِ لَٹہِ اکھ موج، کُنُے نیٚچوٗ چھُس، کُنُے نیٚچوٗ اوس، دَپان ٲس کہِ مےٚ ہسا گُزریو خاندار، مےٚ اوس اللہ تعالیٰ ہن اکھ بچہٕ دیُتمُت۔ وۄنۍ سوٗنٛچ مےٚ، اگر بہٕ نوٚو نکاح کرٕ، کیازِ یہِ چھِ واریاہ پرابلم گٔے یہِ کٔشیٖرِ اندر، بے حیٲیی پھٔہلے عام، مگر نکاح آیہِ نہٕ کرنہٕ کینٛہہ۔ یہِ تۄہہِ 90s یِم زن تمہِ پتہٕ کینٛہہ واقعات گٔے، اور أمِس تہِ گوٚو یِتھے پٲٹھۍ خاندار ییٚمہِ دُنیا۔ دَپان، مےٚ اوس نیٚچوٗ سوٗزمُت اللہ تعالیٰ ہن، مگر مےٚ نہ سا کوٚر نکاح کینٛہہ۔ مےٚ دوٚپ، مےٚ چھُ نیٚچوٗ، اگر بہٕ نکاح کرٕ، یہِ لگہِ دَکن تہٕ دالٮ۪ن۔ مےٚ دِژ قۄربٲنی، مےٚ کوٚر کنٹرول، مگر ییٚلہِ وۄنۍ بچہٕ بالغ گوٚو، اور یہِ کُس وتیٖر چھُ أمِس ماجہِ سۭتۍ اپناوان، یہِ کیٛاہ چھُ أمِس ماجہِ سۭتۍ کران؟ دَپان، وۄنۍ یورٕ نیرِ ہا، أمۍ سُنٛد ماز گوٚژھ ٹٲرن لارُن۔ یہِ چھِ سۄ موج، ییٚمۍ سٲرٕے جوٲنی أمِس پٮ۪ٹھ چھِ دِژمٕژ، مگر یِہوٚے چھِ أمِس وۄہوان۔ کیٛازِ چھِس وۄہوان؟ یِم چھِ واریاہ بچہِ، یِم چھِ واریاہ جوان، یِم چھِ واریاہ نیٚچی، یِمن متعلق واریاہ مول تہٕ موج وٕنکیٚس ونان، اگر نہٕ ژٕ زومتُے آسہِ ہا، اگر نہٕ ژٕ دُنیاہس منٛز آسہِ ہاکھٕے، اگر ژٕ اَڑٕ لیوٚکھُے آسہِ ہا، اگر ژٕ اَڑٕ ژوٚٹُے آسہِ ہاکھ، یِم لفظ چھِ أسۍ سانیو کنو بوزان۔ کیٛازِ؟ وقتہٕ وِزِ چھِنہٕ أسۍ اَتھ کُلِس سَنیمٕتۍ کینٛہہ، وقتہٕ وِزِ چھِنہٕ أمِس جوانَس سَنیمٕتۍ کینٛہہ، وقتَس پٮ۪ٹھ چھَنہٕ أمِس تربیت کٔرمٕژ کینٛہہ۔ مُسلمانو، یِمو درسگاہ سۭتۍ چھو واللہ علاقن، بستین، گامن، شہرن شوٗب۔ اگر نہٕ یِم درسگاہ آسن، اَسہِ کیٛاہ چھُ روٗدمُتٕے باقٕے؟ وۄنۍ چھِ أسۍ دَپان کہِ ہے، اَتہِ کیٛاہ لارِ؟ اگر وٕنکیٚس اوب ژوب گژھان چھُ سٲنِس گامَس اندر، تُہنٛدِس گامَس اندر، بیٚیہِ کُنہِ جایہِ، سُہ چھُ یِموٕے درسگاہو ذٔریعہٕ، سُہ چھُ یِموٕے انسٹیٹیوٹو ذٔریعہٕ، سُہ چھُ وٕنکیٚس یِموٕے ادارو ذٔریعہٕ۔ الحمدللہ، چاہے سنڈے کلاس چھُ، چاہے 4 بجہِ چھُ، مسائی، صبائی، یِم تہِ چلان چھِ۔ اوترٕ آسِوٕ تۄہہِ بوٗزمُت، محنت وٕچھِو، نَوو بچو کوٚر مسائی درسگاہس اندر حفظ۔ نَوو بچو، یتھ 3-3 ؤری چھِ لگان، 4-4 ؤری چھِ لگان، اور گامُک ناو کوٚرُکھ روشن۔ کاش کہِ ہر کُنہِ گامس منٛز یی ہا یِہے کوٗشش کرنہٕ۔ اگر نہٕ 10 پار، اگر نہٕ پانٛژھ پار، کم از کم گٔژھ پرٛٮ۪تھ کٲنٛسہِ جوانس 2-2 پار، 3-3 پار، 1-1 پار حفظ آسٕنۍ۔ یُس تُہۍ یہِ وٕچھان چھِو، یہِ طریٖقہٕ یُس أسۍ چھِ چلاوان، الحمدللہ، متین صٲب چلاوان، بابا صٲب چلاوان، اَکہِ دۄہ آسان أکِس جایہِ، بیٚیہِ دۄہ آسان بیٚیِس جایہِ، بیٚیہِ دۄہ آسان بیٚیِس جایہِ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ طریٖقہٕ صحابن ہُنٛد۔ یہِ چھُ طریٖقہٕ صحابن ہُنٛد۔ یہِ چھُ اَسہِ تِمن نِش طریٖقہٕ روٚٹمُت۔ أسۍ چھِ دَپان، نوجوانن ہٕنٛز اکھ خیف کٔرِو تیار، نوجوانن ہٕنٛز اکھ جماعت کٔرِو تیار، نوجوان پرنٲیِوکھ اور یِم زن علاقس بہار انن۔ سنڈے کلاس آیہِ کھولنہٕ، اتہِ چھُ یِوان اڈلشُک، اتہِ چھُ یِوان وِدیُک، اتہِ چھُ یِوان سرگفاریُک، اتہِ چھُ یِوان بیٚیہِ کُنہِ علاقُک اکھ اکھ لڑکا۔ یِہوٚے چھُ آتھوارِ کلاسن منٛز ہیٚچھان، یہِ چھُ شامن گژھان، شامن لاگان درس، صُبحن لاگان درس، 4 بجہِ لاگان درس۔ یِہوٚے جوان چھُ نَوَن بچن تیار کران، یِہوٚے جوان چھُ 30 بچن تیار کران۔ أمۍ سٕے جوان سٕنٛدِ ذٔریعہٕ چھُ 10 خطیب تیار آسان۔ یہِ کٔمۍ چھُ سلسلہٕ اَسہِ دیُتمُت؟ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ ییٚمہِ ساتہٕ نبوت آیہِ عطا کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، ٲسۍ نہٕ حالات مسجد حرامس اندر کیٛاہ پرنایہِ ہان، ٲسۍ نہٕ حالات درسگاہ کیٛاہ بنایہِ ہان۔ وٕنۍ ٲسِو تذکر کران، اکھ جوانا ووٚتھ، اکھ بچہ ووٚتھ، ییٚمۍ بچن ووٚن، ییٚمۍ جوانن ووٚن، یا رسول اللہ صلی اللہ علیہ وسلم، ؤلِو چھُنا صلاح، میون گرٕ، گرس منٛز پرنٲیِو تُہۍ، گرس منٛز دِیِو دعوت۔ الگ الگ ٹائم ٲسۍ صحابن تھاوان، کتھ ٹائمس منٛز وٲتِو، کٔژِ بجہِ وٲتِو، اگرچہِ گٔر ٲس نہٕ کینٛہہ، وقت اوس یِوان مقرر کرنہٕ۔ دارالارقمس منٛز ٲسۍ جمع گژھان۔ ییٚمہِ کِس درسگاہس آسہِ درسگاہ محمدی ناو، درسگاہ محمدی، درسگاہ محمدی۔ یہِ درسگاہ محمدی کتہِ پٮ۪ٹھ چھُ درٛامُت؟ یہِ چھُ درسگاہ دارالارقم پٮ۪ٹھ درٛامُت۔ دارالارقمس منٛز کٔرۍ کینٛہہ جوان تیار۔ مصعب ابن عمیر رضی اللہ تعالیٰ عنہ، اتہِ گوٚو جوان تیار، یہِ سوٗزُکھ معلم بنٲیِتھ مدینۃ المنورہ۔ 60 افراد بنٲے أمۍ أکِس ؤریَس اندر مسلمان۔ ییٚلہِ بیعتِ عقبہ اولیٰ چھِ گژھان، اتھ منٛز چھِ کینٛہہ ونان نبی کریم صلی اللہ علیہ وسلمن، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ دیٖہُن اکھ معلم۔ معلم چھُ سوزان مصعب ابن عمیر رضی اللہ تعالیٰ عنہ۔ اور پتہٕ ییٚمہِ ساتن بیعتِ عقبہ ثانی گژھان چھِ 12 نبوی اندر، نبی کریم صلی اللہ علیہ وسلم چھِ 13 نبوی منٛز کران ہجرت، مگر ییٚمہِ ساتن مدینۃ المنورہ واتان چھِ، مدینۃ المنورہس منٛز چھُ سُہ شاگرد یُس دارالارقم منٛز آسان درٛامُت، سُہ شاگرد یُس دارالارقم منٛز آسان درٛامُت اور مدینس منٛز دِوان دعوت، 60 افرادن بناوان مسلمان۔ تِموٕے 60 افرادو دوٚپ رسول اللہ صلی اللہ علیہ وسلمن، صحابہ کرامن، سٲنۍ گرٕ چھُ، ؤلِو زٕ حصہٕ کرو۔ ییٚمِس اکھ کمرٕ، تتھ ترٛووُکھ منٛزس پارٹیشن۔ ییٚمِس زٕ گرٕ واجہِ، دوٚپُکھ أکِس دِمو طلاق، عدت گُزرنہٕ پتہٕ کٔرِو نکاح۔ ییٚمِس زٕ باغ، دوٚپُکھ یہِ کیٛاہ چھُو باغ؟ یِم کٔمۍ کٔرۍ تیار؟ دارالارقم منٛز درٛاو شاگرد، یُتُے نہٕ کینٛہہ۔ ییٚمہِ ساتن وۄنۍ یہِ اکھ اکھ شاگرد مختلف علاقن، مختلف سٹیٹن، مختلف ایریاہن حجۃ الوداع کِس موقعس پٮ۪ٹھ گژھان چھِ، ساروی کھۄتہٕ زیادٕ یُس مجمع، ساروی کھۄتہٕ زیادٕ یُس تعداد رسول اللہ صلی اللہ علیہ وسلمن برونٛٹھ کنہِ اوس، سُہ اوس حجۃ الوداع کِس موقعس پٮ۪ٹھ۔ حجۃ الوداع کِس موقعس پٮ۪ٹھ ٲسۍ تقریباً 1.5 لچھ صحابہ، قریب قریب 1.5 لچھ صحابہ۔ یِمن 1.5 لچھن صحابن فرموو، "هل بلغت وأديت ونصحت؟" مےٚ واتناوو سُہ پیغام، مےٚ واتناوو سۄ نصیحت، مےٚ واتناوو سُہ مِشن، ییٚمِچ ذمہٕ دٲری مےٚ اللہ تعالیٰ ہن ٲس کٔرمٕژ؟ تِمو فرمو، قالوا بلى إنك قد بلغت وأديت ونصحت۔ پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم ہاو آسمانس کُن کٔڑِکھ انگشت مبارک، فرموکھ، اللهم اشهد، اللهم اشهد، اللهم اشهد۔ اے رۄبا، ژٕ روٗزِ گواہ، اے رۄبا، ژٕ روٗزِ گواہ، اے رۄبا، ژٕ روٗزِ گواہ۔ مےٚ چھِ ونان پنٕنۍ صحابہ، سورُے واتنووُتھ ژےٚ اَسہِ تام، ییٚمِچ ذمہٕ دٲری ژےٚ رب العالمینن کٔرمٕژ ٲسٕے۔ مگر صحابن کیٛاہ فرمو امہِ پتہٕ رسول اللہ؟ فرمونکھ، نیٖرِو سا، واتنٲیِو وۄنۍ تِمن تام یِم نہٕ حٲضِر چھِ، یِم نہٕ حٲضِر چھِ۔ 1.5 لچھ مول تیٚلہِ دیٖن، ییٚلہِ صحابن ییٚمِس تہِ کُن سوارِ بُتھ اوس، سُہ صحابی درٛاو تپٲرۍ۔ صحابن ہٕنٛز 84%، 84% قبرٕ چھنہٕ مکس تہٕ مدیٖنس منٛز کینٛہہ۔ 14% چھِ۔ 14% چھِ۔ کیٛازِ؟ یُس مِشن، یُس دیٖن، ییٚمہِ ذٔریعہٕ تِمن اللہ تعالیٰ ہن عزت دیُت، ییٚمہِ ذٔریعہٕ تِمن اللہ تعالیٰ ہن تھزر دیُت، سُہ واتنووُکھ افریقہ کٮ۪ن جنگلن تام، سُہ واتنووُکھ ہندوستان تام، سُہ واتنووُکھ افغانستان، سُہ واتنووُکھ پاکستان تام، سُہ واتنووُکھ ایران، عراق، شام تہٕ باقی ممالکن تام۔ اور اکھ اکھ شاگرد اوس اکھ اکھ یونیورسٹی، اکھ اکھ شاگرد اوس اکھ اکھ یونیورسٹی۔ وٕنکیٚس چھُنہٕ گامس منٛز اکھ حافظ تہِ اَسہِ نظرِ گژھان۔ وٕنکیٚس چھُنہٕ گامس منٛز اَسہِ زٕ عالم تہِ نظرِ گژھان۔ امام شافعی رحمت اللہ علیہ ٲسۍ فرماوان، فرماوان ٲسۍ، تتھ بستی منٛز گژھِ نہٕ دٲخل گژھنُے، تتہِ گژھِ نہٕ روزُن، یتھ بستی منٛز نہٕ اکھ عالم تہٕ اکھ طبیب آسہِ۔ یعنی تتھ بستی منٛز گژھِ نہٕ روزُن، ییٚتہِ نہٕ اکھ طبی ڈاکٹر آسہِ، بیٚیہِ ییٚتہِ نہٕ اکھ عالم آسہِ۔ اگر یِہے فتوا لگاوو، یِہے قول نِمو سانٮ۪ن بستین متعلق، ڈاکٹر میلن اَسہِ، مگر تِم آسن، مٲلۍ آسہِ محنت کٔرمٕژ، مٲلۍ آسہِ زٔمیٖن کنال کُنمُت، أمۍ آسہِ نیٚچوٗ ڈاکٹر بنوومُت، مگر سُہ آسہِ نہٕ گامس منٛز کینٛہہ، سُہ آسہِ سرینگرٕ بسان، سُہ آسہِ حیدر پورِ بسان، سُہ آسہِ لال چوک بسان۔ کیٛازِ أمِس چھُ اِنسلٹ پتہٕ گژھان، اگر یہِ گامس منٛز یی دپہِ، اتہِ چھُ گُہۍ پھکھ یِوان، اتہِ چھُ فلٲنۍ چیٖز، اتہِ چھُ فستٲنۍ چیٖز۔ وۄنۍ چھنہٕ عٲلمہٕ سٕنٛز کتھے، کٕم عٲلم گژھن اَسہِ گامن منٛز نظرِ؟ زیادٕ چھِنہٕ گژھان کینٛہہ۔ ترٲیِو سٲری دٔچھِنۍ پوٗرۍ ایریاہس نظر۔ دٔچھِنۍ پوٗرۍ ایریاہس ترٛاوو نظر، کۭتۍ عٲلم چھِ أسۍ دٔچھِنۍ پوٗرۍ ایریاہس منٛز یِم اَسہِ نظرِ گژھن، یِمن أسۍ دقیٖق دقیٖق مسٲیِل پرٛژھہاو، پروگرام بوزہاو۔ لہذا صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینن ہٕنٛز کوٗشش، سۄ کوٗشش گژھو تیٚلہِ کرٕنۍ۔ اَسہِ چھُ ژٲپتھٕے ووتمُت، أسۍ چھِ دپان یہِ چھُ سہل، اتہِ کیٛاہ نیرِ، اتہِ کُس مستقبل چھُ؟ مٲلِس چھُ گۄڈے خیال آسان، اگر بہٕ نیٚچوٗ پرناوَن قرآن، بہٕ تہِ کیٛاہ کرٕ یہِ؟ تِمو کیٛاہ کوٚر، یِمو وۄنۍ PhD کوٚر؟ تِمو کیٛاہ کوٚر، یِم MSc، یِم MPhil کٔرِتھ؟ ٹھیٖک چھُ، ڈگری چھِ، مگر وٕنکیٚس انجیکشن کران، مگر وٕنکیٚس چرسہٕ بوٗٹھ چٮ۪وان، مگر وٕنکیٚس ڈپریشنٕکۍ شکار۔ کیٛازِ؟ MPhil کٔرِتھ، PhD کٔرِتھ، ییٚلہِ نہٕ وۄنۍ روزگارٕے میلیو اور تیوٗت گوٚو پریشان، یہِ چھُنہٕ کمرٕ منٛز نٮ۪برٕے نیران۔ کاش أمۍ آسہِ ہا دیٖن سۭتۍ سۭتۍ پوٚرمُت۔ اگر نہٕ ہپٲرۍ گٔیو سیٚزر، کلاس 10 دِیہِ ہا، کُنہِ جایہِ پرنایہِ ہا، کوچنگ سینٹر کھولہِ ہا، عربک لینگویج پرنایہِ ہا، بیٚیہِ کانٛہہ چیٖز کرِ ہا، اللہ تعالیٰ کرِ ہس رزقُک بندوبست۔ من يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب۔ یُس اللہ تعالیٰ ہس پٮ۪ٹھ توکل کرِ، اللہ تعالیٰ ہس کھوژِ، اللہ تعالیٰ چھُ تٔمِس تپٲرۍ رزقٕکۍ دروازٕ کھولان، یپٲرۍ نہٕ تٔمِس وہمہٕ گُمانٕے چھُ آسان۔ مگر ییٚمہِ ساتہٕ مُسلمانن ہُنٛد تعداد بڑان چھُ، مختصر وقت، مُسلمانن ہُنٛد تعداد روز بروز بڑان چھُ، خلافت چھِ یِوان امیر المؤمنین فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛز۔ اکھ اکھ شاگرد، اکھ اکھ صحابی، از دپن کٲنٛسہِ شخصس، ژٕ کتیُک فارغ چھُکھ؟ اگر یِہے سکیل لگاوو، فارغٕے ہوت تھاوہوکھ، فارغٕے ہوت ونو، یِہے ہوت لگہِ استاد، یِہے ہوت ہیٚکہِ پرنٲیِتھ۔ ؤنِو امام بخاری کمہِ انسٹیٹیوٹُک اوس فارغ؟ ؤنِو امام بخاری، ییٚمہِ ساتہٕ امام بخاری پرناوان اوس، بیٛاکھ وقت ٲسۍ 90,000 شاگرد۔ 20,000 شاگرد ٲسۍ أکِس مجلسہِ منٛز آسان امام بخاری رحمۃ اللہ علیہ۔ وُنہِ ٲسِو بوزان۔ 20,000 شاگرد أکِس مجلسہِ منٛز۔ سُہ اوس پنُن یہِ، سُہ اوس پنُن ادارٕ۔ اور کٲنٛسہِ زن آسہِ پوٚرمُت، کٲنٛسہِ عٲلمس نِش 4 بجہِ، 4 بجہِ، کٲنٛسہِ عٲلمس نِش گرِ، سُہ آسہِ تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ عربی تہِ زانان، سُہ آسہِ تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ بولان تہِ رُت، سُہ آسہِ تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ محنت تہِ زیادٕ کران، ییٚمۍ زن مدینہ یونیورسٹی تہِ آسہِ پوٚرمُت، ییٚمۍ زن سلفیہ کالج تہِ آسہِ پوٚرمُت۔ ضروٗری چھُنہٕ، أسۍ چھِنہٕ تۄہہِ ونان ضروٗری چھُ سلفیہ کالج گژھُن، جامعہ اسلامیہ گژھُن۔ نہ، واریاہ علماء چھِ تِم، شیخ البانی رحمت اللہ علیہ، تِم کمہِ یونیورسٹی ہٕنٛدۍ فارغ ٲسۍ، مگر تیٖژ زیادٕ ٲسٕکھ محنت کٔرمٕژ صباحی تہٕ مسائی ادارن منٛز، صباحی تہٕ مسائی درسگاہن منٛز۔ اور جامعہ اسلامیہ اوس حدیثُک استاد، حدیثُک استاد۔ ہاں، ییٚمِس وقت آسہِ، ٹائم آسہِ اصل پٲٹھۍ، تٔمِس خٲطرٕ چھُ بہتر اگر سُہ کالجس منٛز نی ایڈمِشن، کُنہِ ادارس منٛز نی ایڈمِشن، دۄہ رات گُزارِ تتہِ، زیادَے گژھٮ۪س علم حٲصِل۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ فرمو، نہ، مسلمانن ہُنٛد تعداد چھُ زیادٕ زیادٕ بڑان، وۄنۍ چھِ ادارٕ بناونٕچ ضروٗرت، ادارٕ بناونٕچ چھُ ضروٗرت، درسگاہ بناونٕچ چھُ ضروٗرت دورِ حاضرس اندر۔ تیٚلے سٲنۍ پرناوان کُچھِ پٮ۪ٹھ، ورنڈاہس پٮ۪ٹھ یا حمامن منٛز، کُنہِ جایہِ ٲسۍ پرناوان، پب جی پٮ۪ٹھ ٲسۍ پرناوان۔ مگر دۄہ دۄہ چھُ گژھان، نٔے نٔے چیلنجز چھِ یِوان، نوٚو نوٚو طریٖقہٕ چھُ یِوان۔ ییٚتہِ سکوٗلس منٛز أکِس بچس چھُ باتھ روٗمس پٮ۪ٹھ سکوٗل یِوان تبدیٖل کرنہٕ، ییٚتہِ أکِس بچس خٲطرٕ چھُ یِوان سکوٗل تبدیٖل کرنہٕ، ٹایمس پٮ۪ٹھ چھنہٕ بس یِوان۔ ییٚتہِ بچس سکوٗل چینج چھُ یِوان کرنہٕ کتھ پٮ۪ٹھ؟ میتھ ٹیچر چھُنہٕ صحیح۔ مگر درسگاہ کِس بارس اندر کیٛاہ چھُ یہِ سونٛچان؟ گوٚبرا، گژھان چھُکھا درسگاہ؟ اوا، کیٛاہ پوٚرُتھ؟ از وٲتِم 6 رٮ۪تھ پران الف با۔ تمہِ ہیوٚر کھوٚتُکھ، أمۍ ژٔٹمٕتۍ ژور قٲیدٕ تہِ، مگر الف با چھُنہٕ وُنہِ مۄکلان۔ امِچ چھنہٕ پریشٲنی کیٛاہ تہٕ ژےٚ کیٛازِ پوٚرُتھ نہٕ الف با؟ ییٚلہِ 6 رٮ۪تن أکۍ طالبہِ علمن الف با پوٚر، دوٚپنس، 6 رٮ۪تۍ تہِ شاید چھُ الف۔ 6 رٮ۪تۍ تہِ دوٚپُن، شاید چھُ الف۔ مگر یہِ، أمۍ دوٚپُس مٲلۍ، دوٚپُن، ٹھیٖک چھُ، شاید چھُ الف۔ پتہٕ کیٛازِ پریشان اگر نہٕ أمِس رٮ۪تس منٛز A for apple, B for bat تہٕ C for cat یاد گوٚو؟ یتھ منٛز ٲسۍتن میٹرکس تام أمِس ناظرہ قرآن۔ ییٚلہِ نہٕ أمۍ ناظرہ ہیٚچھُے، قرآن ہیٚچھنُے، اور کتہِ ہیٚچھِ وٕنکیٚس؟ اسہِ اوس ییٚتٮ۪س ونُن تِم چیٖز تہِ۔ رمضان المبارکس اندر امام شافعی رحمت اللہ علیہ 60 گردان کران۔ رمضان المبارکس اندر 60 گردان کران، یعنی دۄہس زٕ زٕ گردان۔ اسہِ مۄکلن نہٕ گھنٹس چھِ أسۍ پران الف لام میم، ذالک الکتاب لا ریب فی، فی، فو، یِتھ پٲٹھۍ چھِ أسۍ کران۔ ییٚلہِ نہٕ اَسہِ ہیٚچھُے، أسۍ کَتہِ پَرو تَمہِ آیہِ قرآن کہِ أکِس 20 مِنٹَن اندر، 10 مِنٹَن اندر کیٛاہ مۄکلاوو أسۍ پَرٕ؟ یِم ییٚتہِ حافظ آسن، 7 مِنٹ چھِ، 6 مِنٹ چھِ ہارڈلی أکِس پَرِ لگان۔ 6 مِنٹ یا 7 مِنٹ چھِ۔ اَسہِ اوس دوستا اکھ، 7 مِنٹَن اوس سُہ پَرٕ تِلاوت کران۔ ییٚمہِ ساتَن نہٕ اَسہِ ناظرہ قرآن صاف آسہِ، اَسہِ چھُ پٮ۪وان أکِس أکِس حرفَس ترٛیٚیہِ لَٹہِ رِپیٖٹ کَرُن۔ یہِ کَمِچ کمزوری چھِ؟ أسۍ چھِنہٕ اَتھ سۭتۍ دلچسپی دِوان۔ بہٕ اوسُس عرض تۄہہِ برونٛٹھ کَنہِ کران۔ فاروق اعظم رضی اللہ تعالیٰ عنہ، یِمو ترٛٲے ادارٕ۔ گوٚو وٕنکٮ۪ن کِس زمانس اندر اکہِ طرفہٕ آسہِ بہتر سکوٗل، بیٚیہِ طرفہٕ گژھِ بہتر درسگاہ آسُن۔ سکوٗلس منٛز آسہِ بہتریٖن فیسلٹی، تمہِ کھۄتہٕ زیادٕ گژھِ درسگاہس منٛز آسٕنۍ۔ سکوٗلس منٛز آسن سمارٹ کلاس، تمہِ کھۄتہٕ بہتر گژھِ آسُن درسگاہس منٛز۔ یہِ چھُ سون سونچ۔ مگر اتھ چھُ تعاوُن کرنٕچ ضروٗرت۔ ہوٚتہِ آسہِ بورڈ ییٚمہِ طریٖقُک، ییٚتہِ گژھِ تمہِ کھۄتہٕ بہتر آسُن۔ ہوٚتہِ آسہِ بینچ ہُمہِ طریٖقُک، ییٚتہِ گژھِ تمہِ کھۄتہٕ بہتر آسُن۔ تیٚلہِ بڑِ دلچسپی۔ تیٚلہِ دپن لۄکٕٹۍ بچہِ، مسلمان بچہِ، نا، اسہِ ہا چھُ ہوٚتے رُت، اسہِ ہا چھُ ہوٚتے بہتر۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ چھِ ترٛےٚ ادارٕ بناوان۔ اکھ ادارٕ چھِ تِم بناوان کوفس اندر، امیُک ذمہ دار چھِ تھاوان عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ یاد تھٲیزیو۔ تھوڑا گوٚژھ یہِ وقت آسُن، بہٕ دِمہٕ ہا تۄہہِ اتھ متعلق عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کُم صحابی ٲسۍ۔ نمبر 1، عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ ہجرت کران چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، ہجرتس دوران چھِ یِم سمکھان، دپان چھِس، تُہۍ دیٖوا اجازت، أسۍ ہٮ۪مہٕ ہا یِمن ژھاوجن دۄد؟ عبداللہ ابن مسعود چھُ کافر ٲسِتھ ونان تمہِ وِزِ، فرماوان چھِ، أسۍ چھِنہٕ یِہِنٛدۍ مٲلِک، یِہُنٛد ظٲہری مٲلِک چھُ بدل کُس تام، أسۍ ہٮ۪کو نہٕ خیانت کٔرِتھ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو ابو بکر صدیقس، فرمونس، جوانس اندر چھِ صلٲحیت، جوانس اندر چھِ کوالٹی، یہِ جوان لگہِ ضروٗرت۔ اگر از تہِ اسہِ محلس اندر باسہِ کانٛہہ لڑکہٕ چھُ قٲبِل، أمِس گژھو أسۍ پتہٕ لگٕنۍ۔ أمِس دپو، ول یہِ ژٕ درس گژھ، ول پَر ژٕ قرآن، یہِ لگہِ پگاہ ضروٗرت۔ اور یِہوٚے عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، یِمن فرمووُکھ اکہِ لٹہِ، اے عبداللہ، تُہۍ پٔرِو قرآن، بوزِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی کریم صلی اللہ علیہ وسلمس فرموو یِمو، ہتہٕ حض بہٕ کیٛاہ پرٕ تۄہہِ برونٛٹھ کنہِ قرآن؟ فرمووُس، نہ، تُہۍ پٔرِو، بہٕ چھُس پسند کران تُہنٛدِ زبٲنۍ۔ سورہ نساء کوٚرُکھ تلاوت، فكيف إذا جئنا من كل أمة بشهيد وجئنا بك على هؤلاء شهيدا۔ ییٚلہِ یتھ آیتس پٮ۪ٹھ وٲتۍ، فرمووہس، بس۔ امہِ پتن چھُ چشمانِ مبارکو وسان اوٚش حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ آیتُک ترجمہٕ کیٛاہ چھُ؟ کیٛاہ حال آسہِ تمہِ دۄہ ییٚلہِ ہر کُنہِ اُمت منٛز اکھ اکھ گواہی اننہٕ، تُہۍ حض ٲسِو تمام لوٗکن پٮ۪ٹھ گواہ یا رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ ابن مسعود، یہِ اوس قرآن زانان رُت۔ فرماوان ٲسۍ، اگر قرآن آسہِ تِتھ پٲٹھۍ پرُن، یِتھ پٲٹھۍ یہِ آسمان نٲزِل چھُ گوٚمُت، تیٚلہِ ہیٚزیو عبداللہ ابن مسعودس نِش۔ عبداللہ ابن مسعودس نِش پوٚر اکہِ لٹہِ أکۍ قرآن، أمۍ پوٚر مدح للفقراء مہاجرین والانصار۔ أمۍ پوٚر نہٕ مدِ متصل اتٮ۪س کینٛہہ۔ فرمونس، اے صاحبہ، اے شخصا، ژٕ کُس قرآن چھُکھ پران؟ یہِ قرآن چھُنہٕ اسہِ وُچھمُت حضرت رسول اکرم۔ اگر از انہون عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، اڑ لچھ، بیوُر، دُرگُنڈ، زبیل پوٗر، یجبور، پتہٕ دپوس، ول بوز تراویح ییٚتہِ کٮ۪ن امامن ہٕنٛز۔ دپن، یہِ کُس حال چھُ یِم اتھ قرآنس سۭتۍ کران؟ یہِ قرآن چھُنہٕ آسمان نٲزِل گوٚمُت، یُس یِم قرآن پران چھِ۔ یِہوٚے عبداللہ ابن مسعود چھُ اکہِ لٹہِ تلاوت کران مسجد نبوی اندر۔ میٹنگ چھِ آسان ابو بکر صدیق سٕنٛدِس گرس اندر۔ یِم چھِ اتہِ نیران، میٹنگ برخاست گٔژھِتھ۔ مسجد نبوی منٛز چھُ تلاوت آسان کران حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ فرماوان چھُ ابو بکر، عمر رضی اللہ تعالیٰ عنہما، بوٗزِو تلاوت، برابر چھُ یہِ حق کران ادا یِتھ پٲٹھۍ یہِ نٲزِل چھُ گوٚمُت۔ فرماوان، امہِ پتن تُلۍ دعا، امہِ پتن تُلۍ اتھٕ کوٚرُن دعا عبداللہ ابن مسعودن۔ رسول اللہ صلی اللہ علیہ وسلم وٕچھ نیٚبرٕ کنہِ، فرمٲیِس، رۄبا، یہِ منگی تہِ کٔرۍزٮ۪س عطا۔ رۄبا، یہِ منگی تہِ کٔرۍزٮ۪س عطا۔ زٕ پوینٹ بیٚیہِ اور أتھۍ سۭتۍ کرو اختتام۔ گوٚو اکھ ادارٕ۔ دوٚیِم ادارٕ بنووُکھ مکۃ المکرمہ اندر۔ اتھ بنووُکھ زِٹھ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ کٕم عبداللہ ابن عباس؟ ییٚمِس عبداللہ ابن عباس رضی اللہ تعالیٰ عنہس متعلق دعا کوٚرُکھ، رب کریمہ، أمِس کٔرۍزِ دیٖنُک سمجھ عطا، بیٚیہِ کٔرۍزِ قرآنُک تاویل عطا۔ یِہوٚے عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ یُس قاری قرآن اوس، یِہوٚے بنووُکھ امیُک ذمہٕ دار۔ مدینس اندر بنووُکھ بیاکھ ادارٕ، ییٚمیُک زیُٹھ تھووُکھ ابی ابن کعب رضی اللہ تعالیٰ عنہ۔ ابی ابن کعب رضی اللہ تعالیٰ عنہ، ترٛےٚ قاری قرآن ترٛٮ۪ن ادارن ہٕنٛدۍ زِٹھۍ۔ ترٛےٚ قاری قرآن ترٛٮ۪ن ادارن ہٕنٛدۍ زِٹھۍ۔ یِم طالب علم، یِم درسگاہ چلاوان آسن، مہربٲنی کٔرِتھ گۄڈٕ ٲسۍزیو پانہٕ پرنہِ گژھان کٲنٛسہِ اُستادس نِش، تجویٖد ٲسۍزیو اصٕل پٲٹھۍ ہیٚچھان، قرآن ٲسۍزیو اصٕل پٲٹھۍ ہیٚچھان، کیٛازِ ییٚلہِ یہِ زبٲنۍ پٮ۪ٹھ کھسان چھُ یہِ قرآنٕکۍ الفاظ، پتہٕ چھُ مُشکلن یہِ واپس پٮ۪وان پھِرُن۔ لہذا ییٚلہِ اُستادس صحیح مخارج آسن، صحیح تجویٖد آسہِ، یِتھ پٲٹھۍ یہِ پرنایہِ بچن، بچہِ چھُ نقال آسان، بچہِ چھِ برابر تِتھ پٲٹھۍ ہیٚچھان۔ اگر اُستادس غلطی آسہِ، یہِ غلطی چھِ شاگردس تہِ روزان۔ اور حضرت فاروق اعظم رضی اللہ تعالیٰ عنہن کیٛازِ بنٲے یِمن ادارن ہٕنٛدۍ زِٹھۍ؟ کیٛازِ کہِ یِم ٲسۍ اتھ منٛز مہارت تھاوان، یِم ٲسۍ اتھ منٛز مہارت تھاوان۔ عبداللہ ابی ابن کعب رضی اللہ تعالیٰ عنہ بنووُکھ مدینس اندر ادارُک زیُٹھ اور امہِ پتن چھِ یِم تتہِ ادارٕ چلاوان۔ أمِس ابی ابن کعبس فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم اکہِ لٹہِ، فرموس، اے ابی، ژٕ پَر تہٕ بہٕ پَرٕ لم یکن الذین کفروا من اہل الکتاب، ژٕ بوز۔ فرمونس، حض بہٕ کیٛاہ بوزٕ؟ فرمونس، مےٚ چھُ فرمومُت رب العالمینن، تُہۍ پٔرِو سورہ بینہ، بوزِوٕ حضرت ابی ابن کعب رضی اللہ تعالیٰ عنہ۔ فرمونس، میون ناو چھا ہیوٚتمُت رۄبن؟ دوٚپنس، آ، چون ناو ہیوٚت رۄبن۔ ابی ابن کعبس برونٛٹھ کَنہِ پٔرِو تُہۍ لم یکن الذین کفروا من اہل الکتاب والمشرکین۔ یِم ٲسۍ صحابہ، یِہوٚے ابی ابن کعب بنوو پننِس دورِ خلافتس اندر امام تراویح خٲطرٕ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یتھ کوٚرُکھ ییٚتہِ غلط تشریح، فرمووُکھ کہِ ابی ابن کعبس فرمووُکھ، ژٕ پرناو ییٖژاہ رکٲژ تہٕ ہوٗژاہ رکٲژ۔ نہ، أکِس امامس پٮ۪ٹھ کٔرِکھ کھڑا، پانہٕ ٲسۍ وٕچھان، پتہٕ فرمووُکھ، نعم البدعة هذه۔ بخاریُک حدیث، یہِ کوٗتاہ رُت بدعت چھُ، اتھ کرو الگ تشریح۔ یہِ بدعت لفظ کیازِ کوٚر استعمال حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ ون، اور یہِ چھُ الگ ٹاپک۔ اللہ تعالیٰ ہس منٛگو رب العالمین دِیِن اسہِ قرآن ہیٚچھنُک توفیق، قرآنس پٮ۪ٹھ عمل کرنُک توفیق۔ رب العالمین، یِم اسہِ علماء کرام برونٛٹھ کَنہِ چھِ، یِہُنٛد سایہِ پوشناو۔ پروردگارا، یُس بابا صٲب یتھ تحصیلس اندر محنت چھُ کران، یِہٕنٛز محنت کر قبول۔ رب العالمین، بیمارن کر شفا، حٲضِر بیمارن شفا، گرن اندر بیمار تِمن شفا، ہسپتال کٮ۪ن بیمارن شفا، سٲنۍ خدمت تہِ کر تہٕ قبول۔ رب العالمین، یہِ اسہِ تمنا چھُ، تِمن سٲری بجا۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات.